لارِ دۄد لارِ کھۄتہٕ زالان کوٚت وۄنۍ أمِس یارَس وۄنۍ۔ شُکُر خۄدایَس کُن، ڈُیِتھ تہِ مۄکلوو۔ کیٛاہ پَتہ اور گژھو کٔژ دۄہ پھٕٹن۔ ہے، ژےٚ کَتھ چھَکھ وۄنۍ پانسٕے سۭتۍ مَشوَرٕ کَران؟ ژیر ہے گوٚو۔ ڈُوان ٲسٕس۔ تیٚلہِ ؤنۍ زِہَس اوترَے، دوٚپ زِہَس أسۍ نہ یِمو نہٕ۔ پَتہٕ کَر چھُ گژھُن؟ 12 بَجے یورَے گژھُن۔ کینٛہہ نہ حظ چھُنہٕ، یہِ مےٚ گۄڈٕ کھٮ۪ن تِم پانَس، پَتہٕ تھاوان سانہِ خٲطرٕ ژھَرے دٮ۪گ تَتہِ شووَس۔ ہاونَم اَسہِ سا کوٚرُے چانہِ خٲطرٕ تورٕ وازٕ ہاونَم تَتہِ۔ گۄڈٕ چھی ژےٚ عادت اَمی دۄہ دیُتُتھ ژےٚ گَشَر۔ بہٕ حظ ٲسٕس ڈُوان، بہٕ کیٛاہ بِہِتھ ٲسٕس؟ ہے، ژےٚ باسیو چایہِ کَپ ما چَمو تَتہِ سُلِتھ۔ تَوَے چھَکھ ژٕ گَشَر لاگان۔ وۄنۍ کَر کٲم، اگر تُلُن چھُے تِمَن تور کینٛہہ، تُل۔ اگر نہٕ تُلہَکھ، میٛانہِ خٲطرٕ چھُے تی بہتر۔ مےٚ حظ چھِ گۄڈَے وَنیو مےٚ گژھنُے چھُنہٕ۔ مےٚ حظ چھِ پَلو وَلو لٲگِتھ، مےٚ چھُ کنٛگوٕے یوت ضوٚرَتھ۔ وال جلدی پَہَن، مہ لاگ ییٚتٮ۪تھ گَشَر۔ گَشَر چھِ گوٚمُت، بیٚیہِ تُل تہٕ رازما پَتٕلۍ بوٚک اَکھ، سُے نِمو۔ کیلہٕ ویلہٕ ژھٔٹراو آز۔ واے خۄداے، کیٛاہ اوس مےٚ قٕسمَتَس؟ کوٗتاہ مُصیٖبت چھُ مےٚ یہِ تُلان۔ بہرٲنی چھَس نہٕ أمِس وَننَس کینٛہہ۔ وۄنۍ کیٛاہ وَنہٕ بہٕ أمِس خانٛدارَس؟ یِم چھِ آسان سٲری مٔہنی یِتھی۔ گوٚو اگر نہٕ اِنسان برداشت کَرِ، تیٚلہِ پھَٹَن کَلہٕ بٲژَن دۄن۔ ژھُن پانہ بَلٲے۔ مۄکلاو کٲم، یوٗت کال کِچنَس منٛز بیٚیہِ پھَشرَس سۭتۍ ژیر تہِ گوٚو۔ گۄڈٕنٮ۪تھ چھُ دِل کَران دَگٲے، مےٚ لۄکچہِ وٲنٛسہِ وٕچھُن تَبٲہی، مےٚ لۄکچہِ وٲنٛسہِ وٕچھُن تَبٲہی۔ ہاے خۄدایا۔ کیٛاہ پَتہ یِمو گَرِکیو آسہِ بِچاریو روٚنمُت کینٛہہ۔ چھےٚ پرٛانٮ۪ن ہِنٛز کَتھ، زامتُر گوٚو پامتُر۔ کیٛاہ کَرٕ بہٕ؟ چھُنہ صلاح، بہٕ والَے کنٛگوٗ یوٗت کال، ژیر گوٚو۔ یہِ وارٮ۪م وٕنۍ اورٕ یِتھ بیٚیہِ ٲس۔ بہتر گٔے أمۍ سٕنٛدۍ یِم پَلو تہِ تُلٕنۍ اوٗرۍ۔ أمِس چھِنہٕ پانَس مَغٕز کٲم کَران کِہیٖنۍ نہٕ۔ پانَس تہِ گٔے سوٗٹ اَکھ زٕ تُلٕنۍ۔ أہٕنٛزٕے چھِ مےٚ پریشٲنی۔ تھٲے گۄڈٕ یِم بیگَس منٛز أمِس سنٛبھٲلِتھ۔ اے مٔمی، کَمرَس تہِ چھُ دود، خۄدایا۔ چلو، پَلو تہِ گٔے تیار۔ خبر کَتہِ بیوٗٹھ یہِ، وۄنۍ یی ہا جلدی۔ ژٕ چھَکھ وُنہِ ییٚتی بِہِتھ، مےٚ 10 کامہِ کَرِ تَنہٕ پٮ۪ٹھ۔ مےٚ وَن تہٕ ژٕ اَکھ چیٖز، اَسہِ کیٛاہ کَرنہِ گژھُن پَتہٕ تور، ہاں؟ تیٚلے وَنیٛومَے، دوٚپمَے، اَسہِ حظ چھُنہٕ کھیوٚنُے۔ تَمہِ کھۄتہٕ بہتر نہٕ اوس نہٕ کھیوٚنُے۔ بٔلۍ گژھو بدنام، ییٖژ سال کھیوٚو۔ أسۍ ییٚلہِ یورَے گژھو 12 بَجہِ، پَتہٕ گژھو بٔلۍ بدنام، ہے، یہِ وُرٕ کَتھ خٲطرٕ آسان چَلان، زامتٕرِس چھُ یُن۔ ناو لَگہِ زامتٕرۍ سُنٛد، کھیٚیہِ محلہٕ۔ بیٚیہِ یَتھ بیگَس منٛز کیٛاہ چھُے بوٚرمُت یہِ؟ پَلو تھٲیِم بٔرِتھ۔ یِم کَتھ کِتھۍ چھِ؟ اَسہِ کیٛاہ ڈیرَس چھے کھَسُن کُنہِ جایہِ تہٕ ژےٚ چھی پَلو وَلو بٔرۍمٕتۍ یَتھ منٛز؟ یِمن نیرن نا شِکس لدان وۄنۍ پَلو زٕ تہِ چانہِ خٲطرٕ تَتہِ۔ بیٚیہِ چھِ مےٚ راتَس، ژےٚ آسی پٕلان راتَس واتَس بیٚہنَس، بہٕ بیٚہمہٕ نہٕ کینٛہہ۔ أسۍ حظ روزو دۄنٕے دۄہَن، پَتہٕ یِمو ترٛیٚیِمہِ دۄہہِ واپَس۔ ہے، دۄن دۄہَن واتو نہٕ کینٛہہ، گَرے چھےٚ کٲم آسان۔ بَتہٕ کھیٚزِ، اَتھٕ پھٕٹراوَکھ تہٕ وٲتۍ زِ تہٕ نیٖرزِ۔ وۄنۍ بیٚہکھ پَتہٕ گَرٕ پَتہٕ گَرٕ بیٚیہِ رۄخصت ہیٚنہِ کیٛاہ تام۔ ییٖژاہ پریشٲنی چھَنہٕ مےٚ مٲنمٕژ کینٛہہ۔ وَتھ واٹہِ بیٚہہ، بیٚیہِ مہٕ تھاو یَتھ منٛز یہِ ژھۄٹھ وۄٹھ بٔرِتھ کینٛہہ، وَتھ تھوٚد۔ اَمے مٔنٛزۍ چھِ درٛامُت۔ پاگل گوٚوُس بہٕ أمۍ۔ مےٚ چھا عیٖد سال کھیوٚن کِنہٕ مےٚ کیٛاہ چھُ کَرُن؟ وۄتھ تھوٚد۔ ہے، وۄتھ وۄنۍ تھوٚد، ہے، وۄنۍ چھا ییٚتی بِہُن؟ ژیر ہا گوٚو۔ پریشٲنی أنِم زیادٕ تُلِتھ۔ گژھکھ یورٕ تہِ ٹُنٛگہِ پھَسہِ۔ شاید ظٲلِم چھُ سُہ، کیٛاہ چھُ سُہ؟ یورَے گژھکھ وَدان وَدان، وۄنۍ چھَلہِ بُتھ۔ بیٚیہِ وۄتھ لاگہِ پَلو وَلو۔ نَتہٕ یِمَے چھِ ٹھیٖک، یِمَے أنۍ زِ۔ وۄنۍ چھِ مےٚ تَتہِ تِمَے سَکھ چھِ تَتہِ تِم تۄچھِ منٛز بَسان تَتہِ۔ ہے، وۄتھ وۄنۍ جلدی پَہَن۔ بہٕ لاگَے کَل بوٗٹھ ووٗٹھ، وۄتھ جلدی پَہَن۔ ژیر ہے گوٚو۔ بہٕ حظ آیَس أکیٛاہ۔ بہٕ حظ آیَس، بہٕ حظ آیَس، وۄتھ جلدی۔ بہٕ ٲسٕس پانہٕ وَنان مٲلِس، مےٚ چھُ خانٛدار آسان۔ ستاوُن تہِ گوٚو پوٚزُے، مگر یہِ چھُ پَتہٕ گژھان حدٕ نٮ۪بر۔ بہٕ چھَس دَپان، بہٕ کَتھ تاونَس لٔجِس تٔمۍ مٲلۍ ماجہِ تَمہِ ساتہٕ۔ کوٗتاہ برداشت کَرٕ بہٕ؟ مےٚ چھےٚ شامت پھٔرمٕژ یا مےٚ چھُ گَرِکٮ۪ن فون کوٚرمُت، مےٚ کٔرِو عیٖد سان۔ یہِ خانٛدار کوٗتاہ چھُ مےٚ ستاوان، خۄدایا، بہٕ کوٗتاہ برداشت کَرٕ؟ وۄنۍ بہٕ مَرٕ ہاوٕے۔ خۄدایا، اَمہِ بَتہٕ کھٮ۪نہٕ خٲطرٕ چھُنہٕ نہ کھٮ۪نُے آسان۔ اَمہِ کھۄتہٕ اگر اِنسان زَہرٕے کھیٚیہِ، مگر یہِ مُصیٖبتُک بَتہٕ گوٚژھ نہٕ اِنسان زٕہٕنۍ کھیوٚن۔ کوٗتاہ مُصیٖبت چھُ تُلان یہِ روٗح۔ میٛانہِ خۄدایا، ژھُن بَلاے، کیٛاہ کَرٕ بہٕ وۄنۍ؟ مےٚ چھُ باسان، بہٕ نیرٕ وۄنۍ۔ یہِ چھُ خۄدا صٲبَن تھوٚمُت روح آوُر۔ محلہٕ چٮ۪ن زَنانَن چھُ میٛٲنِس خانٛدار سُنٛد بیٖم۔ یہِ چھا اِنسان؟ یہِ چھُ اللہ تعالیٰ ہَن تھوٚمُت ییٚتہِ بٔلۍ بنٛد۔ وۄنۍ نیٖہَس، ییٖہَس تورکُے آلو۔ خۄداے میون بوزِ ہا۔ أمِس ووٚن نہٕ مےٚ تَنہٕ کِہیٖنۍ۔ یہِ چھُ زیادٕ کَلَس وۄنۍ کھوٚتمُت۔ آز وَنہٕ بہٕ سورُے مٲلِس، بہٕ ہاوَے۔ مۄکلاوَے یہِ تہٕ بہٕ نیرٕ۔ بسم اللہ۔